وَلہٕ سا۔ ییٚتٮ۪ن۔ السلام علیکُم۔ وعلیکُم السلام۔ ڈاکٹر صٲب چھِ حظ أتۍ؟ چِٹھۍ اَکھ دِتو، چِٹھۍ اَکھ دِتو۔ یَپٲری نیرٕ بہٕ؟ اَہَن حظ۔ وَلَے، بیٚہہ سا ییٚتٮ۪ن۔ ڈاکٹر صٲب، السلام علیکُم۔ وعلیکُم السلام۔ ڈاکٹر صٲب، ییٚمِس دیٖتو نظر، أمِس وٕچھتو کیٛاہ دٔلیٖل چھِ۔ کَتھ دود کَتھ کَڑ نٔر، کَڑ نٔر نٮ۪بر، نٔر کَڑ تہٕ نٮ۪بر۔ کیٛاہ دٔلیٖل؟ أمِس چھُ دم۔ یہِ چھُ تہٕ حظ وُلٹہٕ دم حظ، مےٚ چھُنہٕ سمجھ یِوان، یِمو کوٚرُس بہٕ پریشان۔ تُلو ژاس کر۔ أکیٛاہ حظ، أمِس چھِ نیران یِہوٚے مٔہنی آوازا ہِش۔ خبر یہِ کیٛاہ دٔلیٖل، یہِ چھُ وُلٹہٕ قٕصہٕ۔ ہے، أمِس چھُ گوٚمُت، أمِس چھُ اِنفٮ۪کشَن گوٚمُت۔ اِنفٮ۪کشَن؟ علاجا ولاجا کینٛہہ گژھِ سا؟ ژےٚ وَنے نہٕ مےٚ، مےٚ دَپے تَمہِ دۄہ، ہے مٔے آس یہِ کَران، مٔے ژھٕن دٔریاوَس منٛز یہِ ژھۄٹھ وۄٹھ۔ ہاے خۄداے میٛانہِ، تۄہہِ پوٗشتو نہٕ بہٕ زانٛہہ۔ ژٕ کیٛاہ وَنان یہِ ژھۄٹھ پۄٹھ؟ حظ ڈاکٹر صٲب، کیٛاہ وَنان، یہِ چھَم نۄش۔ نۄش تہِ چھِ کوٗرٕے، نیٚچوٗ، سُہ چھُم گوٚمُت پنجاب۔ ٹھیٖک۔ تہٕ یہِ چھَم یہِ حظ یہِ أنمٕژ، أنِم وۄنۍ یور۔ أمِس گوٚو، أمِس چھُس بہٕ ہمیشہِ نصیحت کران، یُس یہِ آنٛگنَس منٛز ژھۄٹھ چھُ جمع گژھان، ڈایپر آسہِ، کانٛہہ چیٖز آسہِ، یہِ چھُ کرُن کُنہِ جایہِ ٹھیلَس ویلَس منٛز جمع، پَتہٕ آسو نٮ۪بر ژھٕنان۔ ٹھیٖک۔ تہٕ أمِس اوسُس بہٕ ہمیشہِ وَنان، یہِ ٲس ژھٕنان سۄ آبَس منٛز۔ مےٚ باسان تِمَے گۄناہ، خبر سۄ ترٛیش چیٚیا کٲنٛسہِ، بد دُعا کوٚرنَس اَتھ، تِمَے گۄناہ کھٔتۍ۔ یہِ چھِ آبَس منٛز سُہ ژھۄٹھ ژھٕنان، ہمیشہِ ووٚن مےٚ۔ گژھِ نہٕ کَرٕنۍ غلطی۔ وۄنۍ کٔرۍتو أمِس کانٛہہ رُت پَہَن علاجا۔ نہ، أمِس چھُنہٕ مےٚ نِش علاج۔ أمۍ چھُ کوٚرمُت زبردست غلطی، أمِس چھُنہٕ علاج مےٚ نِش۔ تیٚلہِ کیٛاہ کَرو؟ کینٛہہ۔ یہِ کَرِ خۄدایَس زارٕ پارا، تہٕ اگر بخشُنَس شفا تہٕ ٹھیٖک۔ نہ بخشُن، أمِس چھُ گوٚمُت اِنفٮ۪کشَن پھٔہلیومُت۔ وٕچھ حظ، أمِس ووٚن، وٕچھ، ژےٚ ووٚنُے مےٚ اوترٕ تہِ، چھُنہٕ حظ ڈاکٹر صٲب غلط کوٚرمُت؟ آ، زبردست غلط، زبردست غلط۔ وٕچھ حظ، نٮ۪مازِ گُزار چھُ آسان کانٛہہ، کانٛہہ چھُ آسان۔ وۄنۍ کَتھ بہٕ، سُہ چھُ یَپٲرۍ بوز حظ۔ آبَس منٛز۔ بۄنہٕ چھُ آسان کانٛہہ نٮ۪مازِ گُزار یُس گَرِ نٮ۪بَر چھُ نیران، پَتہٕ تٔمِس اذان بوزان، سُہ چھُ کۄلکَس کَران اَمی آبہٕ سۭتۍ۔ سُہ ییٚلہِ موٚکُر اوس پَتہٕ۔ سُہ ییٚلہِ موٚکُر اوس، وَن یِم گۄناہ تہِ کھٔتۍ نا اَمہِ سۭتۍ۔ ہَتہٕ حظ زِندگی منٛز اَسہِ وٲتۍ أمِس، 15 ؤری گٔے أمِس خانٛدر کٔرمٕتِس۔ 15 ؤرین چھُنہٕ ژونہِ ہُنٛد دوا پھوٚل کھیوٚمُت۔ 15 ؤرین منٛز چھُنہٕ کھورس نہ، یہِ یِتھ پٲٹھۍ یہِ جان خاتوٗن چھِ یہِ، مگر نہ حظ، یہِ چھِ اَصٕل کوٗر، یہِ چھِ اَصٕل کوٗر، مگر أمۍ کٔر یِہوٚے غلطی، یہِ اوسُس بہٕ بار بار وَنان، ہو، یہِ ژھۄٹھ مہٕ ژھٕن کۄلہِ منٛز۔ یہِ چھُ یِمن نٮ۪مازِ گُزارن ہُنٛد بد دُعا کوٚرمُت کٔمۍ تام۔ کانٛہہ کَرِ ہا کۄلکَس، کانٛہہ چھَلہِ ہا بُتھ۔ وۄنۍ ڈاکٹر صٲب کینٛہہ دوا پھوٚلا ووا پھوٚلا، ییٚمہِ سۭتۍ یہِ أمِس کَرِ خۄدٲیی یوتَن شفاعت، دوا پھوٚل نِکھ ژٕ نٮ۪برٕ کَنۍ، أمِس کَرِ خۄدٲیی یوتَن شفاعت، باقٕے ہیٚکہِ نہٕ کٔرِتھ أمِس کانٛہہ ڈاکٹر۔ گوٚو تیٚلہِ چھُ أمِس گۄڈٕ توبہٕ کَرُن۔ آ، توبہٕ کَرُن، یہِ کٔرِن خۄدایَس زارٕ پار بَس۔ چلو وۄنۍ أمِس، چلو وۄتھ، وۄتھ کوٗرے، وۄتھ گوٚبرے، وۄتھ، کینٛہہ نہ چھُنہٕ پَرواے، وۄتھ کَرِ وۄنۍ خۄدایَس زارٕ پارا وارٕ پارا تہٕ وۄنۍ کیٛاہ کَرو؟ پَکھ سا۔ ژٕ یہِ پانہٕ یوٗرۍ، ژٕ یہِ پانہٕ یوٗرۍ۔ کُس، بہٕ حظ؟ اَہَن آ۔ مےٚ کیٛاہ چھُ کَرُن؟ یِم، تَلے أمِس کَرَکھ یہِ ہسا یہِ اِنجَکشَن، ییٚمِس وۄنۍ یِتھ نہٕ ییٚمِس تہِ گژھِ اِنفٮ۪کشَن۔ نہ حظ، بہٕ ٹھیٖک چھُس، مےٚ نہ، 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 أمِس اِنفٮ۪کشَن چھُ گژھان۔ کَر سا أمِس اِنجَکشَن۔ أمِس پھٔہلہِ نہٕ یہِ۔ کَتھ نَرِ چھُ ما کَرُن؟ آ۔ وَلہٕ حظ کَر۔ اَتَے، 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 موچہِ، موچہِ۔ وۄتھ۔ ہے، أمِس ہے چھُ ژےٚ اَتھٕ واریاہ گوٚب۔ نیر سا، اَدٕ کیٛاہ؟ أمِس ہے یہِ چھُ واریاہ سپیشل نٔرٕس۔ اوہ، اوہ۔ یہِ چھُ زبردست ڈاکٹر نا۔ اَدٕ حظ، بہٕ حظ نیرٕ تیٚلہِ۔